اَکھ اَکٕے شُرۍ ٲسۍ نہٕ اوترٕ پٮ۪ٹھ سکوٗل آمٕتۍ کینٛہہ۔ اَہَن حظ۔ دٔلیٖل کیٛاہ چھِ؟ أسۍ دِمو اَتہِ نظر، ایٚگزام تہِ ووتُکھ نزدیٖک۔ شبیٖر صٲب، أسۍ حظ چھِ وۄنۍ وٲتمٕتۍ، أسۍ دِمو اَتہِ نظر۔ ٹھیٖک حظ۔ تَتہِ نہ حظ واریاہ کالہِ یِم حظ سٲری برٛونٛٹھ۔ یِم شُرۍ ٲسۍ نہٕ اوترٕ پٮ۪ٹھ یِوان سکوٗل کِہیٖنۍ، اَمے موٗجوٗب آیہِ أسۍ نظرِ، ایٚگزام تہِ ووتُکھ نزدیٖک۔ نَلکَن حظ چھِنہٕ آبٕے آسان حظ۔ مجبوٗر حظ چھِ أسۍ گژھان یہِ کۄلہِ ہُنٛد ترٛیش چٮ۪نہٕ خٲطرٕ حظ۔ آز گوٚو 20 ؤری حظ، أسۍ حظ بَتہٕ تہِ حظ رَنان أمِس سۭتۍ حظ، چاے تہِ حظ کَران، سیُن ویُن حظ رَنان أمِس سۭتۍ حظ۔ مگر یِتھ پٲٹھۍ حظ بٔستی کھٔتۍ نہ حظ، تَتہِ پٮ۪ٹھ چھُ یہِ آب حظ آلوٗدٕ سَپدان۔ اَہَن حظ، ییٚتہِ چھِنہٕ قدیٖم باغٕے نہ حظ، سٲلِم کیٛاہ چھُ لَگان أتھی منٛز حظ۔ اوترٕ حظ اوسُم کیٛاہ تام گاو ٲس نِمٕژ، سُہ تہِ حظ لَگوو أتھی منٛز حظ۔ بیٚیہِ حظ چھُم گُہہ اوس لَگان أتھی منٛز حظ۔ تۄہہِ چھُو اللہ تعالیٰ ہَن بوٚڑ عزت دیُتمُت، تُہۍ گٔژھِو حظ اور حظ، تُہۍ ؤنِو حظ یِمَن۔ أسۍ حظ گٔیے اوترٕ، یِم حظ چھِ توتہِ کھیٚنہِ حظ وۄتھان۔ اَہَن حظ۔ أسۍ چھِ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شبیر صٲب، تُہۍ چھِو ٹھیٖک؟ ٹھیٖک۔ تُہۍ کَتھ بارَس منٛز آز یَپٲرۍ لٔگۍمٕتۍ؟ یہِ حظ، تُہۍ چھِو یَتھ کۄلہِ منٛز ترٛاوان گنٛدگی ونٛدگی۔ یِم بٔنِم، یِم ٲسۍ اَکھ اَکٕے شُرۍ یِوان اوترٕ پٮ۪ٹھ سکوٗل کِہیٖنۍ۔ اَہَن حظ۔ اَمے موٗجوٗب گٔیے أسۍ اور، دوٚپُکھ، اَسہِ چیٚیہِ کۄلہِ ہٕنٛز ترٛیش۔ أسۍ گٔے تَتہِ پٮ۪ٹھ لٔگۍ أسۍ بٮ۪مارٕے۔ یِم کٔرِو کَکھٕے، یِم چھِ اَتھ منٛز سٲلِم ژھۄٹھ ترٛاوان۔ تَلہ گوٚبرا، اَتھ ڈایپَر چھِ، اَتھ گٔے آز 3 دۄہ یَتھ منٛز پِشاب، اَتھ چھُ مُشُک یِوان، یہِ تُل تھوٚد بَتہٕ چھَکھ یہِ کۄلہِ۔ بیٚیہِ چھِ ژھۄٹھ وۄٹھ ژھیٚنہِ کۄلہِ۔ یہِ کیٛاہ چھُ ژھیٚنُن کَران یہِ چھُ کۄلہِ؟ بیٚیہِ کیٛاہ بَچہِ چھِ؟ وۄنۍ چھِ اَسہِ تیٚلہِ کیٛاہ کَرو أسۍ؟ تۄہہِ بَنیو نا آنٛگنَس منٛز کھَنُن دۄدٕ پیوٗنٛتاہ وۄدٕ پیوٗنٛتاہ ترٛاوُن یہِ تٔتھۍ منٛز۔ تیٚلہِ چھا دۄبٕے آسان کھَنُن؟ دۄبٕے چھُنہ آسان کھَنُن، ییٚمہِ سۭتۍ کھَسو سوار تہِ پانَس۔ اَسہِ نہ حظ ٲس نہٕ پَتہٕے تہٕ تُہۍ کٔروٕ وۄنۍ اَصٕل، تۄہہِ ووٚنوٕ اَسہِ اَصٕل پٲٹھۍ، تِکیٛازِ اَمہِ سۭتۍ گژھن نہٕ بٔنِم خلق تہِ بٮ۪مار۔ اس لیے کھَنو أسۍ پَگہہِ پٮ۪ٹھ دۄبا وۄبا۔ بَچو، میٛٲنۍ چھو نصیحت یہِ کہِ یی، پَگہہِ پٮ۪ٹھ کھٔنۍزیو دوٚب، آرام سان تَتھ منٛز ترٛٲیزیو ژھۄٹھ وۄٹھ سٲلِم کینٛہہ، تِکیٛازِ یِم آز چھِ بۄنہٕ کَنہِ آمٕتۍ یہِ بٔستی کۄلہِ پٮ۪ٹھ کھٔژمٕژ، تِکیٛازِ یِم چھِ کُنہِ ساتہٕ زَن اوس نہٕ نَلکَس وۄنۍ آب، وۄنۍ چھِ یِم چٮ۪وان اَمچی ترٛیش، أسۍ چھِ ترٛاوان ژھۄٹھ أتھی منٛز۔ اس لیے کھٔنۍزیو پَگہہِ پٮ۪ٹھ اَتھ منٛز، کھٔنۍزیو دوٚب، بَس ترٛٲیزیو ژھۄٹھ وۄٹھ أتھی منٛز۔